توتہ روز ریکارڈ ملٹی والے موبائل پھٹرائت پتہ یہ ہسٹری اصل یہ کھس نا انٹرنیٹس پہ روز ہمیشہ وہر تھی یہ پی ڈی در پی ڈی تم وچان آز برو ہت وہ ڈوڑ ہت وہ لڑکہ دپ بڑھ اے یور کھوتمت یم سے انٹرنیٹس پہ یہ تم وز تمس ہائی سور تل تل یتھ یم تہ کرک بیٚیہِ چھو ٹھیک پٲٹھۍ اصل پٲٹھۍ کوچنگ سینٹر ضروری مےٚ کوچنگ سینٹر خوش پکان سیکھ کرنہٕ موجوٗب من مانن چاینہ لُکھ پہاڑن پٮ۪ٹھ بسُن یپٲرۍ بہٕ بارس تام چھِ باقی مٔنٛزۍ پکان اوٗنٛتۍ پور پٮ۪ٹھ چھِ گرندر تام یلے
اَتہِ اوسُس بہٕ گٲڑۍ تھاوان ییٚتہِ سایڈَس ییٚلہِ بہٕ یورٕ اوسُس قدم زٕ برونٛٹھ نتہٕ چھُ آب مٔنٛزۍ ناو ٲس ییٚتی تیٚلہِ گژھو
Quer bom.